السلام علیکم عزیز طلبہ و طالبات۔ ٹاٹھیو بچو، تُہۍ چھِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ اللہ تعالیٰ تھٲینو بس صحیح سلامت۔ عزیز بچو، بہٕ چھُس تُہُنٛد زاہد سر۔ ٲٹھمہِ جمٲژ ہٕنٛدٮ۪ن بچن سۭتۍ چھُس مُخٲطِب۔ ٹاٹھیو بچو، اَسہِ پوٚر پٔتمہِ لٹہِ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژٕ۔ تَتھ منٛز پوٚر اَسہِ اَمیُک تمہیٖد، شروٗعات، تہٕ تَمہِ پَتہٕ چھِ ہٲروَن، ہٲروَنَس مُتعلِق پوٚر اَسہِ تھوڑا بہت۔ ٹاٹھیو بچو، آز یُس موضوٗع اَسہِ ژورمُت چھُ، سُہ چھُ مارٹنڈ یا مٹن یَتھ وَنان چھِ۔ ٹاٹھیو بچو، تُہۍ تھٲوِو کِتابہِ کُن سٲری نظر، کِتاب رٔٹِو برٛونٛہہ کَنہِ تہٕ پنٕنۍ شہادتٕچ اونٛگُج پکنٲوِو سۭتۍ حرفس حرفس۔ تہٕ اَمیُک عکس أنِو پننِس ذہنس منٛز، یہِ بہٕ پران چھُس، تہٕ بیٚیہِ یِم الفاظ أسۍ پران چھِ، وٕچھان چھِ، تاکہِ پتہٕ گژھِ اَسہِ لیکھُن آسان، پرُن آسان، کُنہِ تہِ قٕسمٕچ دِقت یی نہٕ اَسہِ بچو کِہیٖنۍ۔ ٹاٹھیو بچو، مارتنڈ۔ سرینگر پٮ۪ٹھ الہٕ پلہٕ 40 میٖل دوٗر اننت ناگ اسلام آباد پٮ۪ٹھ پہلگام گژھن واجنہِ وتہِ دُپاسے چھےٚ اکھ مشہوٗر سرے، یتھ مٹن تہٕ عرفِ عامس منٛز بھون تہٕ مژِ بھون چھِ ونان۔ دپان، از برونٛہہ 1200 ؤری اوس للتا دت کٔشیٖرِ ہُنٛد رازٕ۔ از برونٛہہ 1200 ؤری اوس للتا دت کٔشیٖرِ ہُنٛد رازٕ، یعنی ییٚتیُک بادشاہ۔ أمۍ کرنوو مٹن وُڈٕرِ پٮ۪ٹھ اکھ سوٗریہ مندر تعمیٖر۔ أمۍ کرنوو مٹن، یہِ چھِ جاے، وُڈرِ پٮ۪ٹھ، بٔٹھِس پٮ۪ٹھ اکھ سوٗریہ مندر تعمیٖر۔ اما پوٚز مورخ حسن شاہ کھویہامی۔ کھویہٲمۍ چھُ لیکھان زِ مٹن وُڈرِ پٮ۪ٹھ سوٗریہ مندر، یتھ مارتنڈ ونان چھِ، اوس پانڈو راز رام دیون تعمیٖر کوٚرمُت۔ پانڈو راز رام دیون تعمیٖر کوٚرمُت۔ تس کیٛاہ اوس ناو؟ رام دیو۔ پرٛانہِ مندرٕ کِس کنس پٮ۪ٹھ کوٚر للتا دتن نوِ سرٕ مندر تعمیٖر۔ وُڈٕر پٮ۪ٹھ چھُ اکھ خۄش یِوُن نظارٕ وٕچھن وٲلِس وۄلسنس انان، یعنی وۄٹہِ انان۔ گۄڈٕ کوہ، پتہٕ دانٛکھان ہُنٛد سبزٕ زار تہٕ لیٚدٕر دٔریاوٕکہِ دوٚیمہِ بٹھِ پٮ۪ٹھ کھسنہٕ وُن مٲدان۔ تہٕ لیٚدٕر دٔریاوٕکہِ دوٚیمہِ بٹھِ پٮ۪ٹھ کھسوُن مٲدان، یُس ہیوٚر ہیوٚرُے کوہن کُن لمان چھُ۔ وۄنۍ چھُ مندرس أنٛدۍ أنٛدۍ لُبوُن باغ بناونہٕ آمُت۔ باغس چھُ سبزار تہٕ پوشو سۭتۍ مٲرۍ موٚنٛد پٲراو کرنہٕ آمُت، خوٗبصوٗرت پٲراو کرنہٕ آمُت۔ ٹاٹھیو بچو، اتہِ نہ چھُ شورو شر، نہ کرٛٮ۪کہٕ ناد، یعنی نہ چھِ شورو شر تہٕ چھِ بڑٕ پُرامن جاے۔ انسان چھُ اتہِ سکوٗن تہٕ سروٗر محسوٗس کران۔ ٹاٹھیو بچو، ورق پھِرِو۔ مندر چھُ از وٲران۔ مندرٕچ پُرنہِ ہُنٛد کھجر چھُ 114 فُٹ تہٕ زیچھر 220 فُٹ اوسمُت۔ مندرس ٲسۍ کنہِ تھمبو پٲٹھۍ کنیو محراب کھٲلِتھ، کنہِ تھمبو پٲٹھۍ کنیو محراب کھٲلِتھ۔ مندرس ٲسۍ کنہِ تھمبو پٲٹھۍ کنیو محراب کھٲلِتھ۔ مندرس ٲسۍ کنہِ تھمبو پٲٹھۍ کنیو محراب کھٲلِتھ، یعنی کنہِ ہٕنٛدۍ، کنہِ تھمب یِم بنان چھِ۔ مندرس چھِ 84 کنہِ تھمب ٲسمٕتۍ۔ اکھ اکھ تھمب اوس 17.5 فُٹ۔ کوٗتاہ اوس اکھ تھمب؟ 84 تھمب ٲسۍ مندرس منٛز، تہٕ اکھ اکھ تھمب اوس 17.5 فُٹ زیوٗٹھ۔ بٔڑِس مندرس أنٛدۍ أنٛدۍ ٲسۍ یِمن تھمبن پٮ۪ٹھ محراب کھٲلِتھ واریاہ لۄکٕٹۍ مندر بناونہٕ آمٕتۍ۔ بٔڑِس مندرس أنٛدۍ أنٛدۍ ٲسۍ یِمن تھمبن پٮ۪ٹھ محراب کھٲلِتھ واریاہ لۄکٕٹۍ مندر بناونہٕ آمٕتۍ۔ محراب کھٲلِتھ واریاہ لۄکٕٹۍ مندر بناونہٕ آمٕتۍ، یِمو منٛز وُنہِ جنوٗب طرفہٕ اکھ مندر موجوٗد چھُ۔ تھمن پٮ۪ٹھ ٲسۍ پۄتٕلۍ کھٔنِتھ۔ تھمن پٮ۪ٹھ ٲسۍ پۄتٕلۍ کھٔنِتھ۔ اصلی مارتنڈ مندرُک شیر اوس 16 فُٹ تہٕ ہینگ 35 فُٹ۔ تھزر اوسُس 70 فُٹ۔ اَمیُک بام اوس گُمبد ہیوٗ، یَتھ ترٛےٚ حصہٕ ٲسۍ۔ مارتنڈ مندرٕکۍ پھُٹہٕ پھراٹہٕ کنہِ پلہٕ وٕچھِتھ چھِ حٲرت یِوان زِ بجن بجن شیلن کِتھ کٔنۍ چھُ واٹھ آمُت دِنہٕ۔ یِم شیلہٕ کمو قداوار، زوراوار تہٕ وۄستہٕ اِنسانو چھِ اکھ أکِس پٮ۪ٹھ کھٲلِتھ سِپاہ بنٲوِتھ مارتنڈ مندرس ہِش عمارت تعمیٖر کٔرمٕژ۔ پزے چھِ یہِ انجینئرنگ تہٕ وۄستٲدۍ ہُنٛد کمال۔ انجینئرنگ تہٕ وۄستٲدۍ ہُنٛد کمال۔ مارتنڈ مندرس چھِ عام لوٗکھ پانڈو لٔر وَنان۔ پانڈو پٹنَس منٛز تہِ آسہِ تۄہہِ وٕچھمُت، یورٕ گژھن وِزِ چھِ کھۄرِ طرفہٕ تَتہِ سُہ پارک اَکھ، یِتھَے پٲٹھۍ چھِ اونتی پورہ تہِ۔ مُختٔلِف جایَن چھِ کٔشیٖرِ منٛز تِم بٔڑۍ بٔڑۍ کَنہِ پَلَن ہٕنٛز تِم تعمیٖر، تِم کۭتیٛاہ بہادُر ٲسۍ مٕتۍ، تِم کۭتیٛاہ صحت مند ٲسۍ مٕتۍ، تِمو کَمہِ ترتیٖب سان تِم مندر بنٲومٕتۍ، تِم تعمیٖرات، تِم کھنڈرات چھِ وٕنکیٚنَس تہِ موٗجوٗد۔ یور سیاح گژھان چھِ، یِم مقامہ آثارِ قدیٖمَس ماتحت کٲم چھِ کران۔ تہٕ یِتھَے پٲٹھۍ چھِ پٹن تہٕ ووٗنٛتۍ پوٗرِ کٮ۪ن مندرن تہِ عرفِ عامس منٛز پانڈو لرِ وَنان۔ ووٗنٛتۍ پوٗر یُس مےٚ ووٚن، اونتی ورمن اوس تَتہِ، ووٗنٛتۍ پوٗر چھِ تَتھ وَنان۔ یِتھَے پٲٹھۍ چھُ پٹنس منٛز تہِ، ٹاٹھیو بچو، یِمہٕ لرِ وٕنہِ تہِ موٗجوٗد، یِتھ پٲٹھۍ یہِ مارتنڈ مندر چھِ بناونہٕ آمُت۔ تہٕ یہِ چھُ بوٚڑ بارٕ اکھ فنکٲری ٲسمٕژ، یُس کٔشیٖرِ منٛز آز چھِنہٕ نظرِ گژھان کُنے۔ ٹاٹھیو بچو، تہٕ تۄہہِ پَزَن یِم سوال یِم منٛز یاد تھاوٕنۍ۔ تہٕ کھجر کوتاہ چھُ؟ 140 فُٹ۔ زیچھر کوتاہ چھُ؟ 220 فُٹ۔ یہِ کٕمو تھمو ہُنٛد اوس بنومُت؟ کَنہِ تھمن ہُنٛد اوس یہِ بنیومُت۔ کۭژاہ کَنہِ آسہٕ اَتھٕ؟ 84 کَنہِ تھمبہٕ ٲسۍ اَتھٕ۔ ٹھیٖک۔ بچو، تۄہہِ چھا سمجھ یِوان؟ یِتھَے پٲٹھۍ چھِ اَتھ پٮ۪ٹھ تھوڑا بہت غور کَرُن۔ اگرچہِ اَتھ منٛز کینٛہہ مُشکِل الفاظ تہِ چھِ، مگر یہِ چھُ عام فہم کٲشُر، یُس اَسہِ کٲشرٮ۪ن سمجھ چھِ تَران، فِکرِ چھِ تَران۔ تہٕ ٹاٹھیو بچو، مےٚ باسان آز کَرو ییٚمہِ جایہِ أسۍ یہِ بحث، تہٕ اِنشاء اللہ پگاہ یِمو أسۍ بیٛاکھ موضوع ہٮ۪تھٕ۔ بیٛاکھ موضوع آسہِ پگاہ سون خانقاہِ معلیٰ، یُس اَکھ مذہبی جاے چھِ، تَتھ مُتعلِق پَرو أسۍ پگاہ۔ تہٕ فی الحال ہٮ۪مو أزکِس اِجازت، آز ہٮ۪مو تۄہہِ اِجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔